یہِ چھُ بیٛاکھ اکھ سوال واریاہ اہم کہِ بعضے چھِ والدین ونان کہِ تُہۍ کٔرِو فی الحال دُنیٲوی علم حٲصِل تہٕ اَمہِ پتہٕ کٔرِو تُہۍ نوکریا وغیرہ میلہِ، پتہٕ گٔژھِو تُہۍ پرنہِ کیٛاہ؟ یُس یہِ نفر وَنہِ، تٔمِس دَپو، "بِلکُل مون مےٚ چون تالہِ پٮ۪ٹھ، ییٚتھۍ کاغذ ورقس پٮ۪ٹھ دِ ژٕ مےٚ یہِ لیکھِتھ۔" کیٛاہ چھُ تٔمِس لیکھِتھ دیُن؟ مثلاً، یہِ بچہٕ گوٚو یونیورسٹی، یہِ وَنہِ اورٕ PG کٔرِتھ، ژٕ دِ مےٚ لیکھِتھ، بہٕ یِمہٕ تورٕ PG کٔرِتھ زِندَے اَنہٕ۔ دِ اَتھ پٮ۪ٹھ لیکھِتھ۔ یا یہِ دِ ژٕ مےٚ لیکھِتھ کہِ مےٚ بَنہِ جاب یا وغیرہ یِم چیٖز، بہٕ آسہٕ توٚتام زِندَے، یہِ دِ اَتھ پٮ۪ٹھ لیکھِتھ۔ یہِ کُس دی؟ چھُ اکھ مسلہٕ یہِ، نمبر اکھ۔ نمبر زٕ گوٚو، زندگی ہٕنٛز چھَنہٕ ضمانتٕے کانٛہہ۔ یہِ کُس؟ دوٚیِم چیٖز، اگر وۄنۍ ضمانت تہِ چھِ، سۄ کیٛازِ تھاوو نہٕ تیٚلہِ دُنیاہَس خٲطرٕ، دیٖنسٕے خٲطرٕ کیٛازِ تھاوو أسۍ؟ تی کیٛازِ وَنو نہٕ تیٚلہِ دُنیا کِس بارَس منٛز؟ حدیث شریف چھُ وَنان، دُنیا چھُ سٕژنہِ پٮ۪ٹھُک آب، آخرت چھُ سمندر۔ سمندرس خٲطرٕ کیٛازِ دَپو بوزو پتہٕ؟ سٕژنہِ ہٕنٛدِس آبس خٲطرٕ کیٛازِ دَپو نہٕ پتہٕ بوزو؟ یہِ چھُ حدیث شریف وَنان۔ اس لیے وۄنۍ چھُ بیٛاکھ اکھ مسلہٕ اہم، سُہ گوٚو یہِ کہِ یُس یہِ بچہِ چھُنہ، یہِ چھَنہٕ مگر مٲلِس ماجہِ پتہ عام پٲٹھۍ کینٛہہ۔ ییٚلہِ یہِ بچہِ چھُ گژھان، یہِ گوٚو کالج، یہِ گوٚو یونیورسٹی وغیرہ، یہِ پوٚر، مٲنۍ تو تُہۍ دُنیٲوی، ییٚلہِ أسۍ دیٖنٕچ کتھ کرو، تمہِ حساب ونہٕ بہٕ تۄہہِ واضح لفظن منٛز یہِ، واضح لفظن منٛز۔ بوٗزِو ہٮ۪س سان بہٕ کیٛاہ چھُس وَنان۔ ییٚلہِ أسۍ دیٖنی تعلیٖم ہٕنٛدِ اعتبارٕ کَتھ کَرو، یہِ کوٚر اَسہِ ڈاکٹریٹ کٔرِتھ، پوسٹ ڈاک کٔرِتھ وغیرہ وغیرہ، مطلب گوٚو تمام غلاظت بیٚہنٲو اَسہِ أمِس ذہنَس منٛز۔ مےٚ دٔپِو تُہۍ، یہِ غلاظت لفظ کَتھ خٲطرٕ کوٚروٕ تۄہہِ استعمال؟ یہِ چھُس بہٕ کران تِمن چیٖزن خٲطرٕ استعمال یِم أمِس خلاف شرع، خلاف دیٖن، خلاف ایمان، خلاف عقیدہ، خلاف توحید، خلاف آخرت ذہنس منٛز بیٚہناونہٕ یِوان چھِ۔ تَتھ خٲطرٕ چھُس بہٕ کران غلاظت۔ بہٕ ما وَنہٕ ساینسس، بہٕ ما وَنہٕ لینگویجن، بہٕ ما وَنہٕ باقٕے چیٖز۔ ییٚمہِ ساتہٕ أمِس سۄ غلاظت گٔیہِ ذہنس منٛز 30 ؤرین، وۄنۍ دَپو مولوی صٲبس پرناوُن، سُہ کیٛاہ پرنایہِ أمِس؟ گۄڈٕ یہِ کیٛاہ بوزِ تٔمۍ سُنٛد؟ یہِ چھُو تُہۍ اکثر جایَن وٕچھان کہِ یِم زَن اَسہِ جان ایجوکیٹڈ بَچہِ چھِ، الحمدللہ سٲری چھِنہٕ، جنرلایز چھُنہٕ آسان کَرُن، صاحبِ توفیق تہِ چھِ واریاہ، اللہ تعالیٰ کٔرِنۍ تِہِنٛدِس عددَس منٛز برکت۔ مگر تُہۍ چھِو وٕچھان کہِ اگر تُہۍ واریاہَن بَچَن سۭتۍ، ساتھیَن سۭتۍ چھِ کَتھ کَران، یِم زَن PG کوٚر یا ڈاکٹریٹ کوٚر، دٔپِس ہے وَلہٕ تفسیٖر پَرو، قرآن پَرو، تٔمۍ سُنٛد آسہِ کیٛاہ دٔلیٖل؟ یہِ کیٛاہ گوٚو؟ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ کُس اِنقلاب آو؟ یِمو مولوِیو کیٛاہ؟ یِہوٚے دٔلیٖل آسہِ اورٕ جواب۔ اس لیے یہِ چھُ أمِس مٲلِس ماجہِ سمجھُن کہِ پرٛیارِٹی کَتھ چھِ، گۄڈٕ اَنہٕ وٲرۍ کیٛاہ کَتھ چھِ، زیادٕ اہم کیٛاہ چھُ۔ ییٚلہِ تٔمِس تہِ واضح گژھِ، انشاءاللہ تیٚلہِ وَنہِ نہٕ سُہ یِم چیٖز کِہیٖنۍ۔ بہرحال، یُس سُہ أکِس چیٖزَس منٛز چھُس بہٕ اکثر بَچَن وَنان، بَچہِ چھِ تِم تہِ اَسہِ بعضے لَبنہٕ یِوان، أمِس چھِ وَنان مول موج، "ژٕ گژھ سکوٗل، ژٕ گژھ کالج"، یہِ چھُنہٕ مانٲنی۔ ہے کیٛاہ سا، بہٕ چھُسے وۄنۍ درسگاہ گژھان، مےٚ لوگ وۄنۍ یہِ پَرُن۔ یہِ چھِ غلطی، اَتنَس چھُ یہِ بَچہِ غلط۔ تٔمِس پَزِ پوٗرٕ پٲٹھۍ یہِ سَمجھُن، یُس یہِ مول موج مےٚ وَنان چھُ، یہِ چھُ مےٚ وَنان اَکھ حِصہٕ، "ربنا آتنا فی الدنیا حسنة"۔ اس لیے مےٚ پَزِ نہٕ أمۍ سُنٛد یہِ سبقہٕ ہن ترٛاوٕنۍ کینٛہہ۔ اس لیے تَمیُک چھُ تھاوُن خیال، رب کٔرِنۍ اَصٕل پٲٹھۍ۔ بہرحال، بہٕ کَرٕ اَتھ منٛز طالبہِ علمَن یِہوٚے التماس، ییٚلہِ تِمَن یہِ مسلہٕ آسہِ گژھان، تِمَن پَزِ اہلِ علمَن سۭتۍ رجوع کَرُن، پانَے نہٕ لڑایہِ کَرنہِ گَرَس منٛز۔ تِکیٛازِ بعضے بہٕ دِمہٕ یِتھ پٲٹھۍ مثال، کانٛہہ آسہِ یور یِوان بعضے، مثلاً، ڈوٗرِ پٮ۪ٹھ، تٔمِس آسہِ وَنان مول موج، "نہ، ژٕ پَر أتی، ڈوٗرِ چھُ درسگاہ، وٕنہِ چھُکھ ژٕ کَمٕے پوٚرمُت، پَر ژٕ ییٚتی، ژٕ مہ گژھ کھَنہٕ بَل کینٛہہ۔" بعضے آسہِ مٲلِس ماجہِ ہُنٛد بوزُن لایق۔ یا یِتھَے پٲٹھۍ بیٚیہِ تہِ چھِ کینٛہہ، گوٚو سٲری چیٖز چھِنہٕ ہمیشہِ رد کرنَس لایق آسان کینٛہہ۔ تہٕ اہلِ علم نِن أمۍ سُنٛد مسلہٕ، مطلب، یہِ چھُ کیس ٹُو کیس آسان۔ کٲنٛسہِ ہٮ۪کَن تِم ؤنِتھ، "نہ، ژٕ بوز ییٚتنَس مٲلِس ماجہِ ہُنٛدُے۔" کٲنٛسہِ ہٮ۪کَن تِم ؤنِتھ، "نہ، تِم سمجھاوو۔" کٲنٛسہِ ہٮ۪کَن ؤنِتھ، "نہ، تِہُنٛد ترٛاو اَنٛد ہٮ۪تھ، ژٕ پَکھ یِتھ پٲٹھۍ۔" یہِ پَزِ تَتٮ۪تھ، مطلب، پٔرٹِکیوٗلَر مسلہٕ بَنٲوِتھ اہلِ علمَن سۭتۍ ڈِسکس کَرُن، تِمَن ہٕنٛز رہنُمٲیی رَٹٕنۍ۔ رب کٔرِن سانٮ۪ن والدینَن تہِ اَصلُک ہدایت، اولادَن تہِ اَصلُک ہدایت۔